السلام علیکم اول فرینڈ. اگر تُہۍ زندگی منٛز زانٛہہ ٹرٛوٗ لَو کوٚرمُت چھُو نا تیٚلہِ کٔرۍزیو تنہا شوکتٕنۍ چَنل سبسکرایب بیٚیہِ دبٲیزیو بیل آیکن کیٛازِکہِ یہِ چھِ دِل پھٔٹمٕتٮ۪ن ہٕنٛدۍ چَنل. أڑۍ لڑکہٕ چھِ وَنان بیٚیہِ میری گرل فرینڈ کے بارے میں کچھ بولو ویڈیو میں. تَتھ خٲطرٕ چھُس بہٕ معٲفی منٛگان. بہٕ ہٮ۪کہٕ نہٕ کٲنٛسہِ لڑکی ہُنٛد ناو ہٮ۪تھ ویڈیووَس منٛز کینٛہہ. چلو بوزو أزِچ کال رِکاڈِنٛگ. ہلو تنہا ہو ونزوا کیویا تنہا بلائے لگے کٲم اکھ میٲنۍ کرکا ون یا بلائے لگے سنان چل فونٕے میون تُلان ژٕ کر تٔمِس فون اکھ بلائے لگے سۄ تُلی چون ییٚلہِ نہٕ چون تُلُن میون کتہِ تُلہِ یا ژٕ کیٛاہ وَنان مےٚ یا تنہا بلائے لگے کر ژٕ وۄنۍ کانفرنسس پٮ۪ٹھ تھاوُن بلایہ لگے ژٕ پنُن ونے ادا یا باکرس کر ژٕ تیٚلہِ جلدی مےٚ آسہِ تٔمۍ سُنٛد پھیران یا بہٕ کران اکھ کتھ تٔمِس سۭتۍ بلایہ لگے ادا تھوٚد فون تہِ پٮ۪ٹھ کہِ باکرس is speaking to someone else. You can wait or call again later. आपने जिस व्यक्ति को कॉल किया है वह अभी दूसरी. हेलो हाँ तन्हा भाई बोलो. ٹھیک پٲٹھۍ چھِو؟ हेलो तन्हा ये कॉन्फ्रेंस पे किसको रखा? ये कौन है? تُہۍ کٔرِو أمِس سۭتۍ کَتھ پاے لگیو پانے پاے یہِ کُس چھُ. ہلو سُہا بہٕ چھُس بلایہ لگے پرٛزناوان ژےٚ کٔر میٲنۍ آواز. तन्हा ہاں بولو. इस पागल को क्यों कॉन्फ्रेंस पे रखा? काटो इसका फोन. बोलो ब्रो तुम. ہے سُہا بہٕ نَے چھُس نہٕ پاگل بہٕ کر نہٕ یہِ اَدٕ کیٛاہ کرٕ ژےٚ تہِ خانٛدر اوسُے کرُن گۄڈٕنٮ۪تھ دیٖزے مےٚ زاتھ أتی ؤنۍزے مےٚ چھُ کرُن خانٛدر. نہ چھکھ وۄنۍ فون تُلان میون نہ چھکھ مےٚ سۭتۍ کتھ کران بیٚیہِ بوزان اکھ زٕ کتھٕ چانہِ پتہٕ نَے کرے نہٕ فون مےٚ گوٚو ہاٹس دب زٕ ترٛےٚ کتھٕ کر تٔمۍ مےٚ چھِ بلایہ لگے. अच्छा बोलो जल्दी जल्दी क्या बोलना है. मेरे पास इतना टाइम नहीं है. जल्दी बोलो क्या बोलना है. وقتہٕ وقتٕچ کتھ کیٛازِ چھُنہٕ مےٚ خٲطرٕ آز ٹایمٕے مےٚ چھُن پھیران اوے ژے فون کران نتہٕ کتہِ کرے ژےٚ بہٕ ییٖتیٛاہ فون ژٕ دِکھ مےٚ اورٕ دگ بہٕ کرے تہٕ کرے مگر بہٕ چھُس پتھر پیوٚمُت پٔزی مےٚ چھُن پھیران بلایہ لگے مےٚ مٔدٕر درٛاو تہٕ دوٚپمَے مےٚ چھُ وۄنۍ خانٛدر بہٕ کتہِ ہٮ۪کے ژےٚ فون کٔرِتھ. مےٚ ٲسۍزٮ۪ن فون کران مٔشراو مےٚ بلایہ لگے مےٚ نہ ٲسۍزٮ۪ن فون کران وۄنۍ. ہلو زُوا بہٕ نَے کرے نہٕ ژےٚ فون مُصیبت تیٚلہِ کیٛازِ چھُکھ کران. مگر ژےٚ ٲسۍ نَے مےٚ ٲسۍ قسم کۭتیاہ کٔرمٕژ بہٕ ترٛاوَتھ تہِ ژےٚ سۭتۍ تیٚلہِ کیٛازِ کوٚرُتھ ژےٚ وٕنۍکٮ۪س مےٚ دگا مَز دٔریابَس وٲتۍ تہٕ دوٚپتَم بوٹ آو بہٕ مرنَے بہٕ گژھنَے نیرٕ واریاہ بلایہ لگے ماے دِ مےٚ وۄنۍ دھوکہٕ. بلایہ لگے ژٕ کٔمۍ سۭتۍ چھُکھ وَنان یا تٔمۍ ہا ژوٚٹ فونٕے یا تنہا أمۍ کیٛازِ ژوٚٹ فون یا بہٕ کِتھ کٔنۍ مٔشراوان یا بہٕ کیٛاہ کرٕ یا بہٕ گوس پاگل یا بہٕ کیٛاہ کرٕ وۄنۍ یا زُوا بلایہ لگے پُشراو خۄدایس بہٕ تہِ وَدنوتس تٔمۍ آسہِ خۄداین چانہِ خٲطرٕ اَمہِ کھۄتہٕ اَصٕل کیٚنٛہہ سوٗنٛچمُت.